وٕچھان چھِ یَتھ اُمتَس منٛز تِم افعال چھِ یِوان وٕنکیٚنَس تہِ لَبنہٕ، یِم افعال برٛونٛہمٮ۪ن قومَن ٲسۍ، یِمو افعالو بدولت وجہ سۭتۍ پروردگار پتہٕ تِمن پٮ۪ٹھ عذاب اوس کران، تِم افعال چھِ یِوان یتھ اُمتس منٛز تہِ لبنہٕ۔ مگر وجہ کیٛاہ چھُ؟ یتھ اُمتس چھُنہٕ تِم عذاب وسان، یتھ اُمتس چھُنہٕ سُہ عذاب یِوان۔ اگر خدا نخواستہ کُنہِ ساتہٕ کانٛہہ عذاب آسہِ تیُتھ آمُت اور تو پتہٕ آسہِ کانٛہہ بچامُت، تو پتہٕ آسہِ کانٛہہ بچامُت، تیٚلہِ آسہِ أمِس فِکرِ توٚرمُت، نا، اَسہِ کیٛاہ چھُ کرُن؟ اَسہِ کِتھ کٔنٮ۪تھ چھُ پنُن مٲلِک مناوُن؟ اَسہِ کِتھ کٔنٮ۪تھ چھُ مٲلِک کرُن رٲضۍ؟ اَسہِ کِتھ کٔنٮ۪تھ چھِ ٲخرتٕچ فِکر تھاوٕنۍ؟ اَسہِ کِتھ کٔنٮ۪تھ چھِ قبر یاد تھاوٕنۍ؟ اَسہِ کِتھ کٔنٮ۪تھ چھِ روزِ محشر یاد تھاوُن؟ اَسہِ کِتھ کٔنۍ چھُ خۄدایَس برونٛہہ کَنہِ جواب دہ سپدُن؟ اور یُس کانٛہہ اِنسان بچے، سُہ روزِ نہٕ یَتھ غفلتَس منٛز، سُہ روزِ نہٕ یَتھ سُستی منٛز، سُہ روزِ نہٕ یَتھ نافرمٲنی منٛز، سُہ روزِ نہٕ یَتھ شیطٲنی کامٮ۪ن منٛز، سُہ روزِ نہٕ مستی منٛز کینٛہہ، بلکہِ سُہ روزِ ہر وقتہٕ خبردار، سُہ روزِ ہر وقتہٕ بیدار، سُہ روزِ ہر وقتہٕ ییٚتھۍ غمس منٛز کہِ مےٚ گژھِ رٲضۍ روزُن ذاتِ پاکہِ حضرتِ جل شانہ۔ مگر چوٗنٛکہِ یَتھ منٛز چھِنہٕ تِم عذاب یِوان کِہیٖنۍ۔ حضرت نوح علیہ الصلوۃ والسلام اوس وقتُک پیغمبر، بٔڑ بار پیغمبر۔ 950 ؤرین دِژٕکھ دیٖنٕچ دعوت۔ شاباش، کۭتِس کالس؟ 950 ؤرین چھِ آمٕژ تواریٖخس منٛز، تِمو چھِ دیٖنٕچ دعوت دِژمٕژ اور کینٛژھو لُکو چھُ صرف ایمان اوٚنمُت۔ 950 ؤرین دعوت دِتھ اوٚن نہٕ ساروِیو لُکو ایمان تِمن پٮ۪ٹھ، کینٛژھو لُکو اوٚن ایمان۔ اور 950 ؤرین دعوت دِتھ ییٚلہِ حضرت نوح علیہ الصلوۃ والسلامس باسیٛاو میٲنۍ اُمت انہِ نہٕ وۄنۍ ایمان، پتہٕ کوٚر تٔمۍ دُعا، بد دُعا کوٚرُن اتھ قومس، پروردگارا، یِمن کر تہٕ وۄنۍ عذاب نٲزِل، یِمن کر تہٕ وۄنۍ عذاب نٲزِل۔ اللہ تبارک و تعالیٰ ہن تہِ فرمونس، اے نوح، وۄنۍ ییٚمۍ ژےٚ پٮ۪ٹھ ایمان اوٚن، تٔمۍ اوٚن، تہٕ بیٛاکھ بیٚیہِ أنی نہٕ وۄنۍ کٕہٕنۍ تہِ ایمان، وۄنۍ کوٚرُتھ ژےٚ بد دُعا، وَلہٕ وۄنۍ کَرٕ بہٕ یِمَن پٮ۪ٹھ عذاب نٲزِل۔ پروردگارن کوٚر آب پٲدٕ، تندوٗر منٛز درٛاو آب، اور سُہ آب پھٲلیو یوٗتاہ آسمان پٮ۪ٹھ تہِ ووٚتھ زیادٕ پہنتھ، مگر آو رٮ۪وایتہِ منٛز چھُ آمُت تندوٗر منٛز درٛاو آب۔ آب نیران نیران سورُے قوم گوٚو غرق۔ پہاڑن پٮ۪ٹھ تہِ یِم کھٔتۍ تِم تہِ گٔے اتھ آبس منٛز۔ کینٛژھو دپیاو أسۍ بیٚہمو تھدِ جایہِ، أسۍ بچو امہِ عذابہٕ نِش۔ مگر ییٚلہِ اللہ تعالیٰ سٕنٛز پکڑ چھِ یِوان، تیٚلہِ چھِنہٕ تمہِ پکڑِ نِش کانٛہہ بچان سوائے سُے ییٚمِس بچایہِ ذاتِ پاکہِ حضرتِ۔ اللہ تعالیٰ فرماوان، "إن بطش ربك لشديد"، بے شک چھِ چٲنِس خۄدایہِ سٕنٛز پکڑ خطرناک پکڑ۔ ییٚمہِ ساتہٕ سُہ پکڑِ پٮ۪ٹھ چھِ یِوان، تیٚلہِ ہیٚکہِ نہٕ تٔمۍ سٕنٛدِ پکڑِ نِش اِنسان آزاد گٔژھِتھ تیٖتِس کالس کِہیٖنۍ، ییٖتِس کالس نہٕ یژھِ اللہ تبارک و تعالیٰ۔